اوس نہٕ اِستاد ہٮ۪کان روٗزِتھ کینٛہہ۔ مظلوٗمِ کربلا اوس نہٕ اِستاد روزان۔ اَمہِ پتہٕ ترٛٲوٕکھ نظرا، وٕچھُکھ مظلوٗمِ کربلا ووٚلمُت، أنٛدۍ أنٛدۍ ووٚلمُت، سرزمیٖنِ کربلاہس پٮ۪ٹھ بیوٗٹھمُت۔ فاطمہ زہرا سُنٛد عزیز سرزمیٖنِ کربلاہس پٮ۪ٹھ بیوٗٹھمُت، یُس اکھا ییٚمِس یہِ اتھس کٮ۪تھ سُہ لایان، کانٛہہ تیٖر لایان، کانٛہہ کان لایان، کانٛہہ شمشیر لایان۔ أڑۍ شرم کران، أڑۍ دپان چھِ، "تُہۍ کیازِ چھِو نہٕ کینٛہہ لایان؟" دپان، "اسہِ چھِ شرم گژھان أمِس مظلوٗم سٕنٛز حالت وٕچھتو، یہِ نہ چھُنہٕ ہٮ۪کان تھوٚد ؤتھِتھ، اسہِ ہا چھِ شرم گژھان۔" تامتھ گوٚو خیمہٕ گاہ کِنۍ صدا، أکِس لۄکٹِس بچہٕ سُنٛد دوان درٛاو۔ ییٚمہِ ساتہٕ سید الشہداہس نظر پیٚیہِ، یہِ کیٛاہ کرِ، مظلوٗم کیٛاہ کرِ؟ دوٚپنس، "بیٚنہِ دٮ۪دۍ، یہِ بچہٕ رٹھ۔" بیٚنہِ دٮ۪دۍ، أمِس بچس کر تہٕ تھپھ۔ زینب درٛایہِ، کیازِ؟ حوالہٕ چھِنس نا کٔرمٕتۍ، زینبس چھِنا شُرۍ حوالہٕ کٔرمٕتۍ۔ زینب درٛایہِ، پابرہن درٛایہِ، دوان درٛایہِ، روٚٹُن یہِ بچہٕ۔ یہِ کُس؟ عبداللہ ابن حسن، امام حسن مجتبیٰ سُنٛد 11 وُہُر بچہٕ۔ دپان چھِس، "میانہِ نوٗرِ دیٖدٕ، کوٚت چھُکھ گژھان؟ ژٕ چھُکھ نا وٕچھان اتہِ کیٛاہ چھُ؟ اتہِ ہا چھِ کان، اتہِ ہا چھِ تیٖر، اتہِ ہا چھِ شمشیر۔ مہ گژھ، مہ گژھ۔ بٲے صٲبن ہا چھُکھ مےٚ حوالہٕ کوٚرمُت، ژٕ ہا چھُکھ مےٚ بٲے صٲبن حوالہٕ کوٚرمُت۔" یہِ بچہٕ کیٛاہ ونان؟ "پۄپھاے، مےٚ ترٛاو تہٕ یَلہٕ۔ عزادارو، 11 وُہُر، زیادٕ بوٚڑ نہٕ، 11 وُہُر۔ پۄپھاے، مےٚ ترٛاو تہٕ یَلہٕ۔ مے پھوٚٹ سیٖنہٕ، بہٕ نَے چھُس نہٕ برداش ہٮ۪کان کٔرِتھ۔ میانہِ گوٚبرٕ، صبر کر، صبر کر، صبرٕ بغٲر چھی نہٕ چارٕ۔ پۄپھاے، ژٕ چھکھ نَے وٕچھان یہِ غریٖبِ کربلا؟ ژٕ چھکھ نَے وٕچھان یہِ مظلوٗمِ کربلا؟ یہِ کِتھ کٔنۍ فریاد دِوان، "هل من ناصر ینصرنی"، آیا چھا کانٛہہ یُس مےٚ یٲری کرِ؟ یہِ امام حسنُن یادگار۔ پۄپھس ونان، "پۄپھاے، بہٕ نَے ہٮ۪کہٕ نہٕ روٗزِتھ۔ چیٚچہِ بابہٕ دِیا فریاد، بہٕ روزٕ زِندٕ، مےٚ ترٛاو یَلہٕ۔" پۄپھ رٔٹِتھ نالہٕ مَتہِ، "میانہِ گوٚبرٕ، مہ گژھ، مہ گژھ۔" یہِ ونان، دپان چھُس، "واللہ، بہٕ نَے ترٛاوَن نہٕ چیٚچہِ بابہٕ۔" ژوٚل، گوٚو میدانس منٛز۔ ییٚلہِ امام حسینس مظلومِ کربلاہس نظر پیٚیہِ، آز بیوٗٹھُس، روٚٹُن نالہٕ مَتہِ۔ دَپان چھُس، میانہِ گوٚبرٕ یور کیٛاہ کرنہِ آکھ؟ میانہِ بٲے سٕنٛدِ یادگارٕ یور کیٛاہ کرنہِ آکھ؟ گویا ونان، چچ بابا، اگر نہٕ شمشیر ہٮ۪کہٕ لٲیِتھ، اما شمشیر ہٮ۪کہٕ نا رٔٹِتھ؟ بہٕ چھُس آمُت بابہٕ سٕنٛز نیابت کرنہِ۔ بہٕ چھُس آمُت امام حسنٕنۍ نیابت کرنہِ۔ کیٛاہ کوٚرُن؟ روٗد کۄچھِ پٮ۪ٹھ، روٗد کۄچھِ پٮ۪ٹھ۔ شاید ما آسہِ ہا امام حسینس رتھ وۄتھان۔ یا ما آسٮ۪س ونان، چچ بابا، مےٚ بوٗز نا ژٕ اوسُکھ فریاد دِوان، آیا چھا کانٛہہ یُس غریٖبس یٲری کرِ؟ چچ بابا، بہٕ آسے یٲری کران۔ امہِ پتہٕ آو ظٲلما، کیٛاہ کوٚرُن؟ شمشیر تُجُن۔ لایِن کٔمِس چھَس؟ سید الشہداس۔ یہِ بچہٕ ووٚتھ تھوٚد، دوٚپنس، ویحک یابن الخبیثہ، اتقتل عمی؟ ایا خبیث سٕنٛدِ نیٚچوِس، ژٕ مارہنا چچ بابہٕ میون؟ أمۍ نانجیبن تُج شمشیر، یژھُن لایہِ امام حسینس۔ أمۍ شُرۍ تُج نٔر، یہِ نٔر رٔٹٕن بُتھِ، دفاع کرِ چچ بابس۔ شمشیر آیہِ نرِ، ماز ژوٚٹُن، أڈِج پھٕٹرٲوٕن۔ یہِ نٔر کٔرٕن مُسلس اویزان۔ یہِ شُر کیٛاہ کرِ؟ أمۍ دیُت فریاد، دٮ۪دیٲے۔ أمۍ شُرۍ دیُت فریاد، کیٛازِ ییٚلہِ بچن لگان چھُ، حتیٰ بڑٮ۪ن، تِمن چھِ پٮ۪وان موج یاد۔ یہِ تہِ کٔمِس ژھانٛڈِ؟ أمۍ کوٚر یا اُما۔ سید الشہداء روٚٹ نالہٕ مَتہِ، دوٚپنَس، میانہِ گوٚبرٕ، صبر کر، صبر کر، جلدی کرکھ ملاقات پننِس بابس سۭتۍ۔ بیٛاکھ نانجیب آو، تیٖر بوٚرُن برچلے کمان، واے، یہِ نوجوان کوٚرُن چچہِ باب سٕنٛدِ کۄچھِ منٛز ذبح۔ خدا کٔرنو کربلا واتُن نصیٖب۔ وٕچھ کتٮ۪ن اوس مظلوٗمِ کربلا۔ رٹہِ سۭتۍ سیٖنس سیدِ۔ دادِ زار زار اوس۔ أتی منٛگہٕ دعا۔ تی وٕچھان اوس اکھ بے حیا، اکھ بے حیا۔ شمشیر چھُ لایان دوٗرے، شمشیر چھُ۔ واللہ چھِ گواہ حضرت زہرا، یِم آسن روزے حسین، زن چھِ وٕنکیٚس کربلاہس منٛز بِہِتھ۔ کٔرِو نا توسل، دوٚپُن، از رچناوَن رسولِ خدا، از گژھِ لرِ لرِ پھیرٕنۍ فاطمہ زہرا۔ تس معصومس گُل گوٚو جُدا، تس۔ یہِ بند تہِ رٔٹۍ زِ یاد۔ ویلا، ویلا، وا ویلا، ویلا۔ کُل گوس مُسلس۔ تس معصومس گُل گوٚو جدا، تمہِ ساتہٕ کون پیوٚو؟ وا ویلا، ویلا، وا ویلا، کُل گوس مُسلس آویزان۔ تس معصومس گُل گوٚو جدا، تمہِ ساتہٕ کون پیوٚو؟ اے ویلا، ویلا، وا ویلا، کُل گوس مُسلس۔ تس معصومس تمہِ ساتہٕ کون پیوٚو؟ ویلا، ویلا۔ ویلا، ویلا، وا ویلا، کُل گوس مُسلس۔ اے تس معصومس تمہِ ساتہٕ کون پیوٚو؟ اے ویلا، ویلا، وا ویلا، کُل گوس مُسلس۔ اے تس معصومس گوٚو جدا۔ ویلا، ویلا، وا ویلا۔ برو۔ اے تس معصومس گُل گوٚو جدا۔ ویلا، ویلا، وا ویلا، کُل گوس مُسلس۔ اے تس معصومس گُل گوٚو جدا۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق ابا عبداللہ الحسین سانٮ۪ن جسمانی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق شہدائے کربلا یِم مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفائے کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تُہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات تِم پننہِ جوارس کُن نِتھ تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نِتھ تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نوٗر، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس دعا۔